ہتاے بیگمہِ، ہتاے رٹہِ، مےٚ آے اوٚنُے یہِ ہاکھ، اوٚنُے مےٚ، بیٚیہِ أنی مےٚ یِم ٲلوٕ تہٕ بیٚیہِ أنی مےٚ یِم ٹماٹر زٕ۔ تہٕ وۄتھِ تھایہِ تیٲری کٔرِتھ۔ سحرس خٲطرٕ ہاے تھٲیزِ تیٲری اصل پٲٹھۍ آز۔ راتھ تہِ ہاے اوسُتھ روٚنمُت، پالک ٲسٕتھ رٔنمٕژٕے۔ لالے درٛاے تمہِ پالکہِ سۭتۍ، میانہِ خۄدایا، ٹیٚچھر اوسا مےٚ کم دۄہس ٲسس۔ ژٕ کر وۄنۍ کٲم، یا رَن ژٕ ٹماٹر، یا رَن ژٕ ٲلوٕ، یا رَن ژٕ یہِ ہاکھ۔ ترٛیٚیو قٕسمو منٛز رَن اکھ قٕسمہ۔ مےٚ باسان ژٕ رَن آز یِہوے ہاکھٕے۔ میادٕ چھُ گۄبیومُت، امہِ ہاکہٕ سۭتۍ گژھِ میادٕ ٹھیٖک۔ یہِ چھُنہ، یہِ چھُ صحت خٲطرٕ آسان اصلٕے۔ تُہۍ ما چھُو سمجھان؟ تۄہہِ گوٚژھوٕ خٲلی آسٕنۍ ناٹہٕ کباب، ماز، تۄہہِ کۄکر گٔژھوٕ تۄہہِ آسٕنۍ۔ تُہۍ نہ چھُو یہِ سبزی کھٮ۪وان، امے چھُو تۄہہِ دٲدۍ ؤتھمٕتۍ تۄہہِ زنانن۔ مےٚ چھُنہٕ یِوان سمجھی، ماہِ رمضانس منٛز تہِ چھُو تُہۍ ڈام لاگان، تُہۍ زنان دپان چھِو اسہِ چھِ دٲدۍ، دٲدۍ چھِ۔ ہتا میانہِ کیٛاہ گٔژھ، ہتا میانہِ کیٛاہ گٔژھ۔ تو حبیبہ، تو ییٚمِس ساجس کُن تراو تہٕ ییٚمِس پننہِ زنانہِ کُن تراو تہٕ نظر۔ ژٕ وٕچھ أمِس کیٛاہ چھُ گٔمٕژ، یہِ کۭژاہ چھِ کرٛیٚہنیمٕژ، أمِس کیٛاہ چھُ میٚژ بنیمٕژ، میٚژ چھَم بنیمٕژ، یَتھ میٲنِس بٕتھِس کُن چھُکھ نہٕ وٕچھان۔ خٲلی گژھِ ہاکھ پانہٕ ناس کرنہِ، خٲلی گژھِ ہاکھ ناس کرنہِ۔ پانس سنہِ ہاکھ، وٕچھ پانہٕ کیٛاہ چھُکھ پرٛٮ۪و تراوان، صاف کیٛاہ چھُکھ گوٚمُت۔ مےٚ کُن دِ نظر، مےٚ چھِ زن کرٛہِنۍ لیر کھٔژمٕژ پٮ۪ٹھٕ، زن چھِ ہم گرٛیس مٔژھمٕژ، زن چھَس بہٕ مِستَرِ کٲم کران، تِتھَے کٔنۍ چھِ مےٚ گرٛیس کھٔژمٕژ یَتھ بٕتھِس، یَتھ ماہِ رمضانس منٛز تہِ، یِتھِس مُبارکٕنِس رٮ۪تس منٛز۔ ہتو بہٕ ٲسٕس آسان گِلہٕ ٹوٗنٛچِر ہِش، تیٖژاہ ٲسٕس صاف آسان۔ دِتُتھ تہٕ دِتُتھ تَمہِ دۄہ سُہ لامڑا دوا، یوٗت کال مےٚ بٕتھِس آو سُہ لامڑا دوا، بہٕ کرٛیٚہنییَس اصلی تَمے سۭتۍ۔ مےٚ کُن وٕچھ کیٛاہ چھُ گوٚمُت، یِم دَنٛد تہِ چھِم وۄنۍ نیٖرِتھ ژٔلمٕتۍ، وۄنۍ چھُکھ وَنان بٔڑِتھ کھےٚ ہاکھ۔ نہ، وۄنۍ کھیٛانٲوزِ ہا ماز پاوٕے آز، وۄنۍ زَن اَنے یَتھ ماز پاوٕے۔ تۄہہِ وۄنۍ ہے کھیٚیہِ ہاکھ ژٕ ماز پاو، پَیی نہ چھے مارکیٹ کوٚت ووت، درٛۄجر کوٚت ووت یورٕ آز۔ ہتے آزے چھُ رٲنٛٹھ وانٛگن کِلوٗ تہِ ہے چھُ آز 100 رۄپیَس، 100 ڈبلَس ہے چھُ رٲنٛٹھ وانٛگن کِلوٗ۔ اکھ وقتہٕ ہے اوس آسان، ییٚلہِ رٲنٛٹھ وانٛگن کِلوٗ اوس آسان 100 رۄپیَس 8 کِلوٗ، آزے چھُ 1 کِلوٗ 100 رۄپیَس۔ بہٕ ہے چھُس دَپان، وۄنۍ گوٚژھ یہِ سبزی تہِ گٔژھ وۄنۍ یِنۍ اَننہٕ۔ مےٚ حظ چھُ خطرٕ یہِ سبزی تہِ اَننَسٕے نہٕ۔ مےٚ حظ دَپیٛاو پَنٕنۍ کِنۍ، مےٚ دَپیٛاو وَلہٕ آز تہِ کَرو أتھۍ پالکہِ پٮ۪ٹھٕے گُزار۔ ہتے اَتے باسیو، مےٚ دوٚپ نہ، میٛادَس چھُ پانسٕے ٹیٚچھر لَگان اَمہِ پالکہِ سۭتۍ۔ مےٚ دوٚپ نہ، سِنۍ رَژھا نِمو ییٚتٮ۪ن، سبزی وبزی تُلو تہٕ سِنۍ رَژھا نِمو۔ وۄنۍ آیہِ ہم ژٕ اورٕ، بٔڑ دٮ۪دہ۔ وۄنۍ أنۍ زِ ہا ماز پاوا۔ نہ، تِم کَتہِ اَنہٕ ہا پونٛسہٕ تہٕ ماز پاوا اَنہٕ ہا۔ کیٛاہ گٔژھ، کیٛاہ گٔژھ، میانہِ خۄدایا رحم کٔرزِ، رحم کٔرزِ یِتھِس خاندارس نِش۔ نو ژٕ چھُکھا خاندار کِنہٕ ژٕ چھُکھ عزرٲیِل؟ ژٕ چھُکھ عزرٲیِل، تہ مےٚ باسان ژٕ چھُکھ عزرٲیِلٕے۔ نو ییٚمۍ زنانہِ وَنیٛاوُے آز واریاہے کٲلۍ، وَنیٛاے مےٚ ٲدۍ ماز پاوو أنۍ زِ اَپٲری، ماز پاوو أنۍ زِ اَپٲری۔ اورٕ چھُتھ اوٚنمُت یہِ دوٚدمُت ہاکھ۔ وۄنۍ تو یہِ نیٚچوٗ ژھٕنہِ یہِ ہاکھ ٹٮ۪کٕر نٮ۪بر۔ أمِس ناو چھُے وَسنہٕ یہِ ہِڑ والہِ۔ یہِ آو ژھٕنہِ یہِ ہاکھ ٹٮ۪کٕر نٮ۪بر، أمۍ دِژٕے مےٚ راتھٕے دھمکی۔ دوٚپُن، اوسُے صُبحن ماز تہٕ گوٚو ٹھیٖک، اوسُے نہٕ ماز، بہٕ ژھٕنَے یہِ ہاکھ ٹٮ۪کٕر نٮ۪بر، بہٕ روزہو نہٕ روزدر ووزدر کینٛہہ۔ یی چھُکھو یَژھان، یہِ گوٚژھ نہٕ روزدرٕے بِہُن۔ کیٛاہ گوٚس، کیٛاہ گوٚس؟ خٲلی آس ماز اَنان أمِس یَتھ رٮ۪تَس، یَتھ رٮ۪تَس آس أمِس ماز تھاوان کنٹِنیوٗ۔ اہے زینان چھُنہ پانہٕ، ماز تھاوس کنٹِنیوٗ۔ زینان ہے آسہِ ہا فِکرِ، ترِ ہاس یِم پھیٚکۍ وسہِ ہانٮ۪س بۄن۔ پرُن تہِ ژھُنُن دٲرِتھ بیکلن، پھیٚکۍ وسہِ ہانٮ۪س بۄن، ییٚلہِ یہِ وٕچھِ ہا، ییٚلہِ یہِ کرِ ہا یتھ کامہِ کُن۔ ہتا یہِ چھُ أنٛدرٕ کنہِ آسان بِہِتھ دۄہس۔ مےٚ چھُنہٕ تران سمجھے، أمِس کمہِ سۭتۍ چھُ یہِ نس دزان دۄہس، أمِس کمہِ سۭتۍ چھُ بۄچھِ لگان۔ نہ، یہِ چھُ مےٚ آسان کالچن ونان، نہ، مےٚ بۄچھِ لٔج مول، مےٚ بۄچھِ لٔج۔ لگان کمے سۭتۍ چھس یہِ بۄچھِ؟ یے أنٛدرٕ کنہِ چھُ آسان بِہِتھ۔ میٲنۍ پٲٹھۍ نیرِ ہا یتھ گرمہٕ گٹکارس، یوٗرۍ گژھِ ہا باغس منٛز، أمِس ترِ ہا فِکرِ۔ راتہٕ پٮ۪ٹھ ووت مےٚ تراوان ارٕ، تلے آوا پتہٕ پتہٕ مےٚ۔ تہٕ یہِ چھُے آسان أنٛدرٕ کنہِ بِہِتھ، کران لُکہٕ ہٕنٛزن زنانن مسیج یتھ ماہِ رمضانس منٛز تہِ۔ تو حبلہ، تو حبیبہ، تو کیٛاہ ہو کرِ ماہِ رمضانس منٛز تہِ یِمن زنانن مسیج؟ تو أمِس ہے وۄنۍ خاندر تہِ کٔر، وٕچھ ژٕ ما چھُکھ أمِس نیٚچوِس پننِس دِوان مُجرٲہی؟ نو یَوَے اوس نہ دوا دِنۍ، دوا دِنۍ اوس یَوَے بِچور، قہرے گوٚژھ تَتہِ، قہر گوٚژھ دوا دی دی تَتہِ۔ بیٚیہِ چھُکھ وَنان، یہِ کیٛاہ چھُکھ کران؟ اگر نہ یہِ تہِ آسی نہ لگہِ ہا وۄنۍ دِتھ حبیبہ، ییٚتہِ نہ یی کِہیٖنۍ کرنہٕ۔ وۄنۍ زَن نہٕ چھُ یہِ بِچور مٔزوٗرۍ دۄہ کران، یہِ زَن چھُ گرٕ کٲمٕے کران۔ نو دوا دِنہِ چھُ یِوان، سُہ گوٚو واریاہ کینٛہہ أمۍ سُنٛد۔ وٕنہِ نہ چھِ أمِس بِچٲرِس کَتھے، ییٚلہِ زنانہ ونانہ کرہوس، پتہٕ لگہِ زیننس کُن پانے۔ ییٚلہِ أمِس زنان دپہِ، مےٚ اَن ہُہ چیٖز تہِ، مےٚ اَن یہِ چیٖز تہِ، أمِس ہو ترِ پتہٕ پانے فِکرِ، یہِ کیٛاہ چھُ آسان۔ آے زنان کٔرِتھ وسٮ۪س ترٛٹھ۔ آزٕ ؤژھٕس ترٛٹھ، وۄنۍ وسٮ۪س زنان کٔرِتھ ترٛٹھ۔ نہ، یِمے چھِ یِتھی أزِکۍ لونڈٕ، یِم نہ چھِ کٲم کار کران۔ یِمن ہے گوٚژھ آسُن مٲلۍ تھوٚمُت زیٖنِتھ تہٕ خرچایہِ ہن یِم۔ یِمن ہے چھُ یِژٕے روٗزمٕژ پریشٲنی، أسۍ کتہِ انو پونٛسہٕ؟ بیٚیہِ گژھکھ ڈبلہٕ آسنہِ، کالہٕ تہِ گژھکھ ڈبلہٕ آسنہِ تہٕ صُبحن تہِ گژھکھ ڈبلہٕ آسنہِ۔ مےٚ چھُنہٕ یِوان سمجھٕے، کران کیٛاہ چھُ یِمن یِم پونٛسن۔ راتھ تہِ نِیَم 500، بیٚیہِ اوس ژھانڈان ٲدۍ 500۔ مےٚ پَس تم مِناو چھُے، نیر دفعہ گٔژھ ییٚتٮ۪ن۔ نہ، یِمن ہے چھُ پٮ۪وان یی کرُن۔ اگرے یِمن لاگٮ۪کھ یورٕ ماے ہاے ہٮ۪کھ، ماے ہاے ہٮ۪کھ، یِم ہے چھِ کھسان پتہٕ نکھن۔ ہتو حبیبہ، تب ژھٕن وۄنۍ سٲرسٕے بلاے۔ وۄنۍ وَن تہٕ یہِ ماز پاو کر انکھ؟ مےٚ چھے ماز ٹکھ چھم آمٕژ یِمن دندن۔ آز ووت واریاہ ٹایم کھٮ۪نسٕے یہِ ماز۔ ہُتہِ چھُنو سحرن چھُ لگان مازس سُہ مزٕ ہاو، سُہ مزٕ لگان سحرس کھٮ۪نس۔ نو یہِ ہاکھ چھُ زن سیوٚد آسان سحر، زہرو چھُ آسان زن یہِ ہاکھ سیوٚد۔ مےٚ ناو چھُ یِوان سمجھٕے، ژےٚ کِتھ کٔنۍ چھُے دِل ونان یہِ ہاکھ انُن گرٕ؟ ہتو اگرے مےٚ تامتھ آسہِ ہاو، بہٕ ہاو کرہن یہِ ہاکھ وۄنۍ نیست تہٕ نابوٗدٕے۔ اَو ییٚلہِ نہٕ أمِس نیٚچوِس تہِ چھُم سیٚزرٕے روزان، اَمہِ سۭتۍ یہِ چھُے تُلان ہاکہٕ ٹٮ۪کٕر تہٕ دِوان دارِ کِنۍ نٮ۪بر دٲرِتھ۔ تُلہٕ وَلہٕ بہٕ ہاو رَنَے وۄنۍ یِم ٹماٹر زٕ ہاو۔ یہِ ہاو کھیٚیہِ ٹماٹرن سۭتۍ ہاو کھیٚیہِ بَتہٕ اَصٕل پٲٹھۍ۔ اوہ، تۄہہِ رۄہتہِ۔ نہ، یہِ کیٛاہ مُشکا چھُ؟ اوہ۔ آز چھُتھ ژےٚ مےٚ باسان رٔنۍمٕتۍ کانتے کباب۔ آز ہے چھِتھ ژےٚ رٔنۍمٕتۍ مےٚ باسان کانتے کباب۔ تۄہہِ دِل چھُم کران وٕنکٮ۪نٕے ژھٔٹراوہا۔ سُہ چھُ مُشُک، سُہ چھُ مُشُک یہِ سٲنِس کِچنَس منٛز۔ نَے آز کیٛاہ چھُتھ ژےٚ یہِ سیُنا روٚنمُت؟ تۄہہِ مےٚ وَن تہٕ گۄڈٕنٮ۪تھ۔ تۄہہِ آزَے کھٮ۪مَے بہٕ بَتہٕ بَلاے، آز کھٮ۪مہٕ تیوٗت بَتہٕ، تیوٗت بَتہٕ کھٮ۪مہٕ۔ مان ژٕ یٔڈ ہے گٔژھ مےٚ پھَٹٕنۍ بَتہٕ کھیٚیہِ کھیٚیہِ۔ اوہ، اوہ، مُشُک وٕچھ، ہَتَے وٲے، اوہ۔ أنۍمٕتۍ ہے ٲسِتھ کانتے تہٕ کباب، تِمَے رَنہٕ ہَے۔ أنۍمٕتۍ ٲسِتھ نہ کانتے تہٕ کباب، تِمَے رَنہٕ ہَے۔ تہٕ یِمو چھے، یَوٕ چھے پالک، پالکہِ مُشُک ہو چھے، پالک ہو چھے۔ ژےٚ چھے نہ رگہٕ کھسان یِم پالک کھیٚیہِ کھیٚیہِ؟ اَمے یو رَنٮ۪ن یِم پالک، پالکہٕ ٹٮ۪کٕر ہو تھٲے رٔنِتھ، رٮ۪تس سُمبتھ ہو تھٲے برابر رٔنِتھ۔ آز ووتُے رٮ۪تھ وَنان ماز پاو اَنتو، ماز پاو اَنتو، مگر اَنان چھُکھ نہٕ ژٕ کینٛہہ۔ نہ، اَسے اوس راتھٕے ماز، ژٕ کیٛازِ چھَکھ دَپان یہِ اَپُز؟ راتھ ہے اوس ماز، راتھ اوس ماز روٚنمُت۔ مےٚ وٕنہِ چھُ ناٹہٕ دَننٕے منٛز پھٔسِتھ۔ بہٕ چھُس دَپان، بہٕ چھُس وٕنکٮ۪ن تہِ تٔج کران، بہٕ چھُس دَپان، یِم کِتھ کٔنۍ کَڑَکھ بہٕ؟ بیٚیہِ چھَکھ دَپان، اَسہِ کَروس ماز، ژےٚ کَرونُتھ کانتے تہٕ کباب۔ راتھٕے کھیوٚتھ ماز، بیٚیہِ چھُو نہٕ یِمَن زَنانَن روزان یادٕے۔ تہٕ یہِ اوس مےٚ یہِ بٲے لال تہِ وَنان، دوٚپُن، أمۍ زَنانہِ اوٚنُس بہٕ پَسرٕ۔ یہِ چھُ وَنان کالہٕ تہِ ماز تہٕ صُبحن تہِ ماز۔ مےٚ نہ حظ چھُ تَران سَمجھٕے، تۄہہِ کیٛاہ چھُو اَتھ مازَس کُن گوٚمُت؟ یوٗت کال دٲدۍ تہِ چھُو پَتہٕ وۄتھان تۄہہِ زَنانَن، بیٚیہِ چھِو دَپان، أسۍ چھِ ٹھیٖک۔ تَتھ تُل وۄنۍ گٔے مےٚ آو چھُ پَیی، مےٚ آو چھُ پَیی، آز ووت میٛانٮ۪ن مالِنٮ۪ن کھٮ۪وان یہِ رٮ۪تھ چھِ تِم کھٮ۪وان مازٕے یوت۔ تِم ناو چھِ یَتھ رٮ۪تَس کھٮ۪ونٕے سبزی کُنہِ ساتہٕ۔ وۄنۍ زَن چھِ تِم ٹھوٗلٕے کھٮ۪وان، مگر تِم ناو چھِ سبزی کھٮ۪وان یَتھ رٮ۪تَس۔ تِمو چھُ ٹھوٗل، ٹھُلہٕ پیٖٹۍ تھاوان أنِتھ۔ کالہٕ تہِ رَنان ٹھوٗل، صُبحن تہِ رَنان ٹھوٗل، کالہٕ تہِ رَنان ٹھوٗل، صُبحن تہِ رَنان ٹھوٗل۔ تُل لَگَے بیٚژٕ۔